اسلٲمی اکھ سکالر، اسلٲمی اکھ عالم دین، اہل سنہ والجماعت، حضرت علامہ و مولانا نذیر احمد پامپوری صٲب، یِم زن یتھ دُنیاہس منٛز روٗدۍ نہٕ موجود کینٛہہ، تِہنٛدِ نیت پرو کینٛہہ کلمات۔ افضل ذکر، فاعلم انہ لا الہ الا اللہ، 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 لا الہ الا اللہ محمد رسول اللہ۔ پروردگار عالمین، یِمن کلماتن ہُنٛد ثواب واتناو تُہنٛدِس روحہِ۔ اے اللہ، اگر بند چھِ آزاد کٔرِتھ، یا اللہ، أہنٛز قبر کٔرزِ پُر نور۔ یا اللہ، أمِس کٔرزِ لرِ لرِ جنت عطا۔ مولائے کائنات، یُس أمۍ اہل خانہ پتھ کُن ترٛوو، تِمن دِ صبر کرنُک توفیق۔ یا اللہ، تِمن کٔرزِ صبر جمیل عطا۔ میانہِ خدایا، خان صٲبٕنۍ قبر کر پُر نور۔ یا اللہ، تٔمِس تہِ کر لرِ لرِ جنت عطا۔ یا اللہ، سانٮ۪ن ارواحن تہِ کر مغفرت۔ ییٚمہِ جماعت کٮ۪ن ارواحن کر مغفرت۔